یِمن میانٮ۪ن بندن ہُنٛد اکھ صفت چھُ، والذین اذا انفقوا لم یسرفوا ولم یقتروا وکان بین ذلک قواما۔ ییٚلہِ تِم خرچاوان چھِ، نہ چھِ تِم بخل کران، نہ چھِ تِم اسراف کران، تِم چھِ درمیٲنی وتھ اختیار کران۔ تہٕ کٔشیٖرِ ہٕنٛز حالت یۄس وٕنکیٚس چھِ خانٛدرٕ کِس معاملس منٛز نظرِ یِوان، سۄ چھِ انتہٲیی زیادٕ قابلِ تشویش نظرِ یِوان۔ اتھ سلسلس اندر اوس ییٚتھنس جامع حنفیہ غوثیہ مسجد اندر نوپورہس اندر اکھ نکاح اکھ، یُس زن انتہٲیی زیادٕ سادگی سان آو انجام دِنہٕ۔ تہٕ یہِ چھِ بُنیٲدی طور السعید من وعظ بغیر، سعادت مند گوٚو سُہ یُس بیٚین نِش نصیحت حٲصِل کرِ۔ ییٚمہِ نکاح ذٔریعہٕ گژھِ پوٗرٕ قومس یہِ خبر میلٕنۍ کہِ سانہِ خٲطرٕ تہِ چھُ بہتر تہٕ افضل أسۍ گژھو سادگی ہُنٛد مظاہرٕ کرُن، تاکہِ تِم غریٖب کورِ کرن نہٕ صُبحن دعویٰ محشرس اندر، یِم سانہِ فضوٗل خرچی تہٕ اسراف کہِ وجہ سۭتۍ۔ مول تہِ بے خبر تہٕ گوٚبُر مول تہِ بے خبر۔ یوٚتام کورِ مٲلۍ سُنٛد تعلق چھُ، تٔمِس چھُ وننہٕ آمُت، اذا آتاکم من ترضون دینہ و خلقہ فزوجوہ۔ ییٚلہِ سُہ لڑکہٕ ژےٚ پیغامِ نکاح سوزی، یُس دینی طور تہٕ اخلٲقی طور ایکسیپٹیبل آسہِ، ایپریشیبل آسہِ، تٔمِس لڑکہٕ سُنٛد پیغام کٔرزیو تُہۍ قبوٗل۔ والا تفعل، ہرگاہ تِمن لڑکن دکہٕ یی دِنہٕ یِم زن دیندار آسن، نوکری، سرمایہِ، شکل صوٗرتس تہٕ جاہ و حشمتس یی پریارٹی دِنہٕ، ترجیح دِنہٕ۔ فرمووُکھ، الا تفعلوا، ییٚلہِ تُہۍ دیٖن نظر انداز کٔرِو، باقٕے چیٖزن ترجیح دِیِو، تیٚلہِ روٗزِو تیار، تکن فتنة فی الارض و فساد عریض۔ تیٚلہِ گژھِ زٔمیٖنس اندر فتنہٕ بپا، بیٚیہِ گژھِ فساد بپا، یُس أسۍ وٕنکیٚنس وٕچھان چھِ، مارلی تہِ، سوشلی تہِ، ریلیجسلی تہِ، اِن ایوری ریسپیکٹ چھُ وٕنکیٚنس فتنس اندر تہٕ فسادس اندر سوسایٹی نظرِ یِوان۔ یہِ چھُ امہِ موٗجوٗب کہِ أسۍ چھِ تِمن چیٖزن پریارٹی دِوان، یِم زن ثانوی حیثیتٕکۍ مٲلِک چھِ، یِم زن اسہِ پریارٹی ہٕنٛدۍ چیٖز ٲسۍ آمٕتۍ دِنہٕ، تِمن چھِ أسۍ دکہٕ دِوان۔ تعلیٖم یۄس زن چھِ، یا انفارمیشن یۄس زن چھِ، تربیت یۄس زن چھِ، سۄ چھِ لازمِ ملزوم۔ اتھ سلسلس اندر چھِ أسۍ بُنیٲدی طور پننیو بیسِکو نِش تہٕ فنڈامنٹل نِش بے خبر نظرِ یِوان۔ سانہِ خٲطرٕ یۄس زن اکھ آسمٲنی کتاب نٲزِل آیہِ کرنہٕ، ٲخری ہدایت، یتھ أسۍ القرآن چھِ ونان، تتھ قرآنس اندر چھُ لیکھِتھ، وانکحوا الایامی منکم والصالحین من عبادکم و امائکم ان یکونوا فقراء یغنہم اللہ من فضلہ واللہ واسع علیم۔ یِم بے نکاح چھِو، تِم کٔرزیو نکاح، آزاد مرد تہٕ آزاد زنہِ۔ ایون دو کہِ اگر غلام تہٕ باندی تہِ آسن صالح تہٕ پرہیزگار، تِمن تہِ آسہِ نکاحٕچ ضروٗرت، تِمن تہِ کٔرزیو نکاح۔ نکاحس چھُ رۄبن یہِ خوشخبری دِژمٕژ، ان یکونوا فقراء یغنہم اللہ من فضلہ۔ اگر نکاح برونٛہہ تُہۍ فقیٖر ٲسِو، نکاح سۭتۍ چھُ غنی کران پروردگار۔ نکاح سۭتۍ چھُ غنی ہٮ۪کان نکاح گٔژھِتھ۔ سۭتۍ چھُ أمیٖر بناوان پروردگار، نکاح سۭتۍ چھُ غُربت ژٔلراوان پروردگار۔ صرف گژھِ کنسپٹ آسُن، صرف گژھِ انٹینشن آسُن، صرف گژھِ نیت یہِ چیٖز آسُن کہِ اللہ تعالیٰ گژھِ مےٚ پاک دامنی عطا کرُن، مےٚ گژھِ غضِ بصر عطا کرُن، مےٚ گژھِ حفاظت شرمگاہ عطا کرُن۔ یُس یہِ کنسپٹ وٕنکیٚنس چھُ، گۄڈٕ ہسا گژھِ رۄپیہِ لچھ آسُن آمدنی، یہِ چھُ بُنیٲدی طور جہالتُک انتہا۔ اصل چھُ وننہٕ آمُت کہِ ییٚمِس دو وقت کی روٹی بہم تھاونُک طاقت آسہِ، پننِس گرٕ بٲژس شیلٹر دِنُک طاقت آسہِ، پننِس گرٕ بٲژس پلو پوشاک اننُک طاقت آسہِ، سُہ ٲسۍتن پتہٕ مٔزوٗرٕے، یِتھ پٲٹھۍ أسۍ چھِ مٔزوٗرۍ، تُہۍ چھِو مٔزوٗر، لہذا تٔمۍ سٕنٛدِ خٲطرٕ چھُ بہتر سُہ کرِ فوراً سے پیشتر تِتھِس لڑکس تہٕ تِتھِ کورِ پسند، یِم دینی طور، یِم تقواہس اندر تہٕ پرہیزگٲری اندر آسن قابلِ قبوٗل۔ یہِ وٕنکیٚنس سماج نظرِ چھُ یِوان، امہِ نِش پزِ سماجس پنُن رنگ بدلاوُن اور سماجس پزِ پننِس دیٖنس کُن رجوع کرُن، تیٚلہِ ہٮ۪کو أسۍ کامیٲبی تہٕ کامرٲنی لٔبِتھ۔ یِم حالات وٕنکیٚنس چھِ نظرِ یِوان، یِم چھِ تشویشناک تہٕ قومس پزِ یِمو چیٖزو نِش پرہیز کرُن۔ اتھ چھِ أسۍ ونان انٹلیکچُول وار، اتھ چھِ بُنیٲدی طور انگریزیس اندر ونان، if you control brain of the Muslim, then no need to war with weapon. اتھ چھِ ونان عربی پٲٹھۍ غزوہ فکریہ، انگریزی پٲٹھۍ چھِ ونان انٹلیکچُول وار۔ امہِ نِش پزِ بچُن وٕنکیٚنس اسہِ۔ اسہِ پزِ سادگی تہٕ اسہِ پزِ سمپلسٹی ترجیح دِنۍ۔ یی چھُ تُہنٛدِ ذٔریعہٕ تہِ، سانہِ ذٔریعہٕ تہِ پوٗرٕ قومس میسیج۔ پنٕنۍ بچہٕ مہٕ کٔرِہوکھ اوور ایج، پننٮ۪ن بچن کٔرِو فوراً بالغ گژھنہٕ پتہٕ نکاح۔ چھٔتۍ کرٛہِنۍ مہٕ ژٲرِو زیادٕ کینٛہہ۔ کٔشیٖرِ ہٕنٛدۍ حالات چھِ انتہٲیی ابتر۔ تِمن بچن تہٕ بچین ہُنٛد تعداد چھُ لچھن منٛز، یِم وٕنکیٚنس 35 پٮ۪ٹھ 40 چھِ وٲژمٕژ۔ اَمِکۍ قصوٗروار چھِ أسۍ سٲری پانے، کیازِ أسۍ چھِ تِم چیٖز انٹروڈیوس کران، یِم شریعتن سختی سان چھِ منع کٔرمٕتۍ۔ لہذا پزِ اَسہِ سادگی ترجیح دِنۍ، بیٚیہِ پزِ دیٖندٲری ترجیح دِنۍ۔ یی چھُ قومہٕ خٲطرٕ فلاح، کامیٲبی تہٕ بہبوٗد۔ یہِ چھِ 3-3 گھنٹن پرارناونہٕ یِوان، یُس زن انتہٲیی افسوسناک چھُ۔ بُنیٲدی طور چھِ روٗد تُل، وجعلنا نومکم سباتا وجعلنا اللیل لباسا۔ یۄس زن یہِ روٗد تُل چھِ، یہِ چھِ آرام خٲطرٕ، بیٚیہِ چھِ یہِ پردٕ۔ اتھ اندر چھُنہٕ سانہِ خٲطرٕ زیبا تہٕ شایا۔ أسۍ آسو پنٕنۍ بارات 12 بجے راتھ ہٮ۪تھ یِوان، 1 بجے راتھ ہٮ۪تھ یِوان۔ یہِ سورُے چھُ وٕنکیٚنس چانہِ تہٕ میانہِ خٲطرٕ، پوٗرٕ قومہٕ خٲطرٕ قابلِ اصلاح۔ اسہِ پزِ اتھ چیٖزس اندر اصلاح کرُن، بلکہِ پزِ اسہِ زیادٕ کھۄتہٕ زیادٕ شام تامتھ پنٕنۍ یہِ فنکشن پایہِ تکمیلس واتناوٕنۍ۔ یُس یہِ دیر گئے رات تک یہِ نکاح کرنہٕ چھُ یِوان، یہِ چھُ انتہٲیی زیادٕ تشویشناک۔ امہِ سۭتۍ چھِ بعضے بیٛاکھ چیٖز تہِ گژھان۔ پتہٕ چھُ کٔشیٖرِ اندر بنگول تراونہٕ یِوان، یِم بیمار چھِ آسان، یِم سٹوڈنٹ چھِ آسان، تِمن چھُ انتہٲیی زیادٕ تکلیف واتان۔ یہِ روِش پزِ اسہِ بدلاوٕنۍ۔ اگر نہٕ أسۍ بدلاوو، تیٚلہِ پزِ اسہِ تیار روزُن اللہ تعالیٰ سٕنٛدِ پھٹکار خٲطرٕ، یِم زن وٕنکیٚنس اسہِ پھٹکار نظرِ چھِ یِوان۔ اُمید تھاوو أسۍ تُہنٛدِ وساطت قوم کرِ یِمو چیٖزو نِش پرہیز، تِم کرن انشاءاللہ العزیز پنُن پان وٕنکیٚنس اللہ تعالیٰ سُنٛد فرما بردار، پننِس رسول صلی اللہ علیہ وسلم سُنٛد فرما بردار پیش، پننِس دیٖنُک فرما بردار پیش، تہٕ امہِ چیٖزٕ نِش کرن مکمل طور پرہیز، نہ کرن علماہن ہُنٛد وقت ضایع، نہ کرن قومس تکلیف دِنُک کانٛہہ تہِ کردار پیش، کیازِ اسلامس اندر چھُ لا ضرر ولا ضرار، نہ چھُ اسلام تکلیف رٹان، نہ چھُ اسلام تکلیف دِنُک خواہان، بلکہِ کرو أسۍ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ رٕژر خیر، نفع تہٕ کامیٲبی۔ گُزٲرِش ایک طالب علم ہونے کے ناطے کہ تِتھیو نکاحو نِش پزِ پرہیز کرُن۔ یہِ چھُ بُنیٲدی طور ہالی وُڈُک سیٖن، بالی وُڈُک سیٖن۔ سانہِ خٲطرٕ چھُ یہِ چیٖز کہ اسہِ پزِ ولی یُس زن چھُ مول، اگر نہٕ مول آسہِ تیٚلہِ بوے، اگر نہٕ بوے آسہِ تیٚلہِ بٕڈبب، اگر نہٕ بٕڈبب آسہِ تیٚلہِ پِتٕر، اگر نہٕ پِتٕر آسہِ تیٚلہِ مام، اگر نہٕ مام آسہِ تیٚلہِ ماسوٗ۔ تِم گژھن باضٲبطہٕ طور پنٕنۍ زٕ گواہ ہٮ۪تھ لڑکی پرٛژھنہِ گژھٕنۍ اور لڑکی ہٕنٛدِ خٲطرٕ تہٕ لڑکہٕ سٕنٛدِ خٲطرٕ اکوے سٹیج بناوُن۔ پتہٕ علماء تتھ اندر باضٲبطہٕ طور یہِ چیٖز شرکتس اندر پیش کرٕنۍ پنٕنۍ ذات، یہِ چھُنہٕ علماہن ہٕنٛدِ خٲطرٕ تہِ شایع، نہ چھُ قوم کہِ خٲطرٕ شایع، کیازِ سٲنِس دیٖنس چھِ اکھ یوٗنیٖک کریکٹر تہٕ یوٗنیٖک آیڈنٹٹی، سۄ تھٲیِو بحال، سۄ مہٕ کٔرِو کُنہِ قٕسمٕچ داغدار۔ یہِ چھُ بُنیٲدی طور غٲرن ہُنٛد اسہِ پٮ۪ٹھ حملہٕ۔ مُسلمان کرہوکھ أسۍ پننہِ کریکٹر نِش، پننہِ یوٗنیٖک آیڈنٹٹی نِش دوٗر۔ یہِ مہٕ کٔرِو، امہِ نِش کٔرِو پرہیز۔ یہِ چھُ انتہٲیی زیادٕ تشویشناک صورتحال۔ بیٚیہِ چھُ یہِ دِل those, ییٚمہِ سۭتۍ دِلس چھُ تکلیف واتان۔ بیٚیہِ چھُ یہِ غٲر شرعی عمل۔ امہِ نِش پزِ علماہن تہِ بایکاٹ کرُن تہٕ کورِ مالٮ۪ن تہٕ گوٚبُر مالٮ۪ن تہِ پزِ امہِ چیٖز نِش مکمل طور پرہیز کرُن، کیازِ یہِ چھُ رۄب سٕنٛدِس غضبس دعوت، یہِ چھُ رب العالمین سٕنٛدِس قہرس دعوت۔ یِمو چیٖزو نِش پزِ کمپلیٹلی اسہِ ایوایڈ کرُن پنُن پان۔ اسہِ چھِ اللہ تعالیٰ ہن پنٕنۍ اکھ پہچان دِژمٕژ، پنُن اکھ تمدن دیُتمُت، پنُن اکھ تہذیٖب دیُتمُت۔ اسہِ پزِ سُے فالو کرُن، سُے چھُ سانہِ خٲطرٕ کامیٲبی تہٕ کامرٲنی۔ باضٲبطہٕ طور ڈائریکشن دِنہٕ آمٕژ، اعظم النکاح برکہ، برکت وول تہٕ خیر وول نکاح چھُ سُہ، ایسرہ مؤنہ، یتھ منٛز کم خرچہٕ آسہِ۔ مہر تہِ گژھِ نہٕ انتہٲیی زیادٕ وٕنکیٚنس تھاونہٕ یُن کینٛہہ۔ مہر تہِ گژھِ، it depends upon economical condition، یوٗتاہ لڑکس طاقت آسہِ۔ سوسایٹی ہُنٛد پزِ خیال تھاوُن، پاس و لحاظ پزِ کرُن اور دعوت تہِ پزِ سمپلی کرٕنۍ۔ یِم زن یِم ٹوٗکرِ چھِ، ہشہِ کٲنٛٹ چھُ، نۄشہِ کٲنٛٹ چھُ، لفاف چھُ، یِم پزن بند کرٕنۍ۔ دۄن سِنٮ۪ن یا ترٛٮ۪ن سِنٮ۪ن ہٕنٛدِ خٲطرٕ گژھِ دعوتُک اہتمام کرُن۔ یی چھُ ساروی کھۄتہٕ بہتر۔ جہالت کہِ وجہ، اگر أسۍ پنُن دیٖن آسہِ ہے پوٚرمُت، اسہِ چھُ وننہٕ آمُت، اجتنبوا السبع الموبقات، ستو ہلاک کرن والیو گۄناہو نِش بٔچِو۔ یتھ منٛز گۄڈٕنیُک گۄناہ چھُ الاشراک باللہ، اللہ تعالیٰ ہس سۭتۍ شرک۔ دوٚیِم چھُ والسحر، جادو کرُن۔ اور یُس یہِ جادو تہٕ سحر چھُ، اگر اسلٲمی حکوٗمت آسہِ، پاور آف ڈیسیجن آسہِ، یُس یہِ ساحر چھُ، شرعی طور چھُ یہِ قتل کرُن۔ یُس زن کٲنٛسہِ سحر کرِ، یُس کٲنٛسہِ سحر کرِ، تٔمۍ سٕنٛز نماز، تٔمۍ سٕنٛز عبادت، تٔمۍ سُنٛد ذکر و اذکار، تٔمۍ سُنٛد صدقہٕ خیرات، تٔمۍ سُنٛد ایمان، تٔمۍ سُنٛد دیٖن، سُہ چھُ سورُے ناقابل منظور در دربارِ حضرت اللہ جل شانہ۔ اسلام چھُ اصوٗل دِوان، خیر الناس من ینفع الناس، ساروی کھۄتہٕ بہتر تہٕ افضل گوٚو سُہ یُس انسٲنیتس نفع واتنایہِ، پرٹِکیولرلی ہمسایگی اندر۔ ترٛیٚیہِ لٹہِ فرموو پیغمبر کریم صلی اللہ علیہ وسلمو، واللہ لا یؤمن، واللہ لا یؤمن، واللہ لا یؤمن۔ مےٚ چھُ رۄب سُنٛد قسم، سُہ چھُنہٕ مُسلمان، سُہ چھُنہٕ مومن، سُہ چھُنہٕ مومن، ییٚمۍ سٕنٛدِ شرٕ نِش أمۍ سُنٛد ہمساے آسہِ نہٕ محفوٗظ۔ یُس یہِ شر چھُ واتناونہٕ یِوان، یہِ پٔرۍتن تہجدٕچ نماز، یہِ کٔرۍتن حجس پٮ۪ٹھ حج، یہِ کٔرۍتن عمرہس پٮ۪ٹھ عمرہ، یہِ پٔرۍتن نوافل، أمۍ سُنٛد سورُے چھُ توٚتام ضایع۔ اور یِہوٚے کوٚر اسلامن غریٖب بیان۔ پگاہ وۄتھِ یِہوٚے سحر کرن وول غریٖب در دربارِ حضرت اللہ جل شانہ۔ لہذا یوٗتاہ پِلہِ تہٕ تیوٗتاہ پننٮ۪ن ہمساین، پننٮ۪ن رشتہٕ دارن، پننٮ۪ن یار دوستن تہٕ پننہِ سوسایٹی واتنٲیِو آرام، سکوٗن، رٕژر، خیر تہٕ بلٲیی۔ امہِ نِش کٔرِو مکمل پرہیز۔ اگر اتھ سلسلس اندر کانٛہہ آوُٹ گژھِ، ایکسپوز گژھِ، تٔمِس سۭتۍ پزِ سوشل بایکاٹ کرُن۔ تِمن تمام پیرن سۭتۍ پزِ سوشل بایکاٹ کرُن، یِم امہِ اندازٕچ حرکت چھِ کران۔ تِمن تمام انسانن سۭتۍ پزِ سوشل بایکاٹ کرُن، یِم اسہِ سحرس منٛز مبتلا نظرِ چھِ یِوان۔ یِمن سۭتۍ پزِ نہٕ اسہِ کُنہِ قٕسمُک تعلق تھاوُن، کیازِ یہِ چھِ غٲر شرعی عمل، غٲر انسٲنی عمل، غٲر اخلٲقی عمل۔ اسلام چھُ اتھ سختی سان مذمت کران، منع کران۔ اگر اتھ حالتس اندر گُزریو، تٔمِس گژھِ نہٕ ایمان حٲصِل۔